سودا۔ یؤمنون بالغیبُک سودا۔ اور یہِ گژھِ سمجھُن، یؤمنون بالغیب کیٛاہ گوٚو۔ حضرت جلال الدین رومی رحمۃ اللہ علیہ چھُ یِہے کتھ سمجھاونہٕ خٲطرٕ اکھ قصہٕ اکھ بیان کوٚرمُت مثنوی شریفس اندر۔ مثنوی شریف چھِ تصوفٕچ، علمٕچ، ادبٕچ، قرآن کہِ وضاحتٕچ، دین کہِ تصدیقٕچ اکھ مضبوٗط اکھ کِتاب اکھ۔ یہِ چھِ پرٛٮ۪تھ زمانس اندر 800-700 ؤرِیو پٮ۪ٹھٕ عٲلمو، عٲرفو، بُزرگو پسند کٔرمٕژ۔ اتھ اندر چھُ اکھ قصہٕ اکھ لیکھان حضرت جلال الدین رومی رحمۃ اللہ علیہ، اور تس چھُنہٕ مقصد صرف دلیلہ ونٕنۍ، بلکہِ سُہ چھُ امہِ دلیلہِ منٛزٕ اکھ قۭمتی اکھ سبق اکھ بیان کران خدایہِ سٕنٛدٮ۪ن بندن خٲطرٕ۔ فرماوان کہِ اکھ بادشاہ اوس، أمِس اوس ناو سلطان محمود غزنوی۔ سلطان محمود غزنوی۔ غزنوی۔ یہِ چھُ مشہوٗر بادشاہ اوسمُت۔ افغانستان کِس علاقس اندر اوس بادشاہ۔ دَپان، یہِ ہسا اوس یُتھ بادشاہ اصل، یہِ اوس راتلہِ گشت کران، یہِ اوس راتلہِ وٕچھان کٲنٛسہِ ما چھُ کانٛہہ تکلیٖف۔ تہٕ أتھۍ مُہِمہِ پٮ۪ٹھ اوس اَکہِ دۄہ درٛامُت سلطان محمود غزنوی۔ رحمتہ اللہ علیہ۔ رحمتہ اللہ علیہ۔ یہِ حض ووت أکِس جایہِ، گٹہٕ پژھ چھُ، تٲریٖکی چھُ، اَتہِ وٕچھ أمۍ اکھ جماعتھا اکھ بِہِتھ، یِم کران کیٛاہ تام مشورٕ۔ دوٚپُن، چھُنا صلاح بہٕ تہِ گژھٕ، بہٕ وٕچھِ یِم کتھ متعلق چھِ یہِ مشورٕ کران۔ یہِ گوٚو تہٕ یہِ تہِ بیوٗٹھ یِمن منٛز۔ یُس یِمن امہِ جماعتُک زیُٹھ اوس، سُہ چھُ پرٛژھان أمِس، "ژٕ کُس چھُکھ؟" دوٚپُن، "ہتہٕ حض کُس چھُس؟ تۄہے منٛز چھُس بہٕ اکھ شخصا چھُس تۄہے منٛز بہٕ۔" یِم کٕم ٲسۍ؟ یِم ٲسۍ ژوٗر۔ اچھا۔ یِم ٲسۍ کران، یہِ ٲس ژوٗرن ہٕنٛز جماعت اکھ اَتہِ بِہِتھ۔ یِم بہٕ مشورٕ کران، از کس ہٕنٛدِس خزانس یا کس دِمو از أسۍ سر، کس کرو أسۍ لوٗٹھ از راتھ۔ بادشاہ تہِ بیوٗٹھ اَتہِ۔ أکۍ ترٛٲو تجویٖز، دوٚپنکھ، "مےٚ چھُ باسان، از دِمو أسۍ سلطان محمود غزنوی سُنٛد یُس خزانہٕ چھُ، تَتھ دِمو ڈاکہٕ از أسۍ۔" سلطان محمود غزنوی کَتہِ چھُ؟ اَتی۔ اَتہِ، یِمَن منٛز بوزان۔ تۄہہِ ژوٗرَن ہُنٛد سردار چھُ پرٛژھان یِمَن، دَپان چھُکھ، "ٹھیٖک چھُ، یِژھ خطرناک کٲم چھِ اَسہِ کَرٕنۍ، بادشاہ سٕنٛدِس خزانَس چھِ سَن دِنۍ۔ مگر یارٕ، مےٚ ؤنۍ تو تُہۍ، بلکہِ زَن أسۍ کُنہِ مُصیٖبتَس منٛز پھَسیٛایہِ، مےٚ گژھِ پَتہ آسُن، کُس پُرزٕ کَتھ جایہِ لَگہِ مےٚ، ہاں، کُس اِنسان کَتھ جایہِ لَگہِ مےٚ۔ ہے، وَنو، ژےٚ کیٛاہ صفت چھِ؟" أکِس پرٛژھُن۔ تٔمۍ دوٚپنَس، "مےٚ حض چھُ یہِ صفت، مےٚ چھُ ہوٗنٮ۪ن ہٕنٛز بوٗلۍ تران فِکرِ۔ ہوٗنۍ کیٛاہ چھِ وَنان؟ ہوٗنۍ ییٚلہِ چَو چَو چھِ کران، یِم کیٛاہ چھِ اَتھ چَو چَوَس منٛز وَنان؟ مےٚ چھُ تران فِکرِ۔" اور یہِ چھُ سٲری زانان، ہوٗنِس تہٕ ژوٗرَن چھُ پانہٕ ؤنۍ ضِدٕے۔ ہوٗنۍ ما چھِ ژوٗرَن استقبال کران؟ یِم چھِ چَو چَو کرٲنی۔ ووت بیٚکِس، "وَن سا ہے، اگر کُنہِ مُصیٖبتَس منٛز أسۍ پھَسیٛایہِ، یا ژٕ وَن پَنُن، ژےٚ کیٛاہ کمال چھِ؟" دوٚپنَس، "بوز حض، مےٚ چھُ یہِ صفت، بہٕ چھُس مُشُک ہٮ۪وان اور مُشکہٕ سۭتۍ چھُ مےٚ تران فِکرِ خزانہٕ کَتہِ چھُ۔" بادشاہَن دوٚپنَس، "ژےٚ ہیوٗ نفر شوٗبہِ اور ضروٗر گژھِ سٲنِس قٲفلَس منٛز آسُن یہِ نفر۔" ووت بیٚکِس، "ژےٚ کیٛاہ صفت چھِ؟" دوٚپُس، "مےٚ حض چھُ صفت، اگر دیوار مضبوٗط سے مضبوٗط تہِ آسہِ، لیکن مےٚ چھِ تِژھ ٹریننگ، نہٕ وۄنۍ نٮ۪تھننیو اَتھو چھُس بہٕ ہۄدٕ دِوان دیوارَس، سرٛوٚنٛگ بَناوان۔" دوٚپنَس، "ژٕ تہِ چھُکھ کارُک نفر۔" ووت بیٚکِس، "ژےٚ کیٛاہ صفت چھِ؟" دوٚپنَکھ، "مےٚ حض چھُ یہِ صفت، اگر زَنہٕ دیوار سٮ۪ٹھاہ تھوٚد آسہِ، مےٚ چھُ دیوار پٮ۪ٹھ چھُس کمند بہٕ دِوان دٲرِتھ، اور تَمہِ کمندِ سۭتۍ چھُس بہٕ پَتہٕ اَپور تران۔ مےٚ چھُ تیُتھ اَکھ آرٹ اَکھ۔" بادشاہَن دوٚپنَس، "ژےٚ ہیوٗ نفر تہِ گژھِ سٲنِس قٲفلَس منٛز کیٛاہ آسُن؟" تو یِتھَے پٲٹھۍ سارنٕے ووٚن بادشاہَن، وٲتۍ وۄنۍ أکِس نفرَس، "ژےٚ کیٛاہ صفت چھِ؟" دوٚپنَکھ، "مےٚ چھُ یہِ صفت، یُس بہٕ دۄہلہِ چھُسَن وٕچھان، رٲژ ہٕنٛزِ تٲریٖکی منٛز چھُسَن پَچھان، چھُسَن پَچھان بہٕ راتھ۔ یُس بہٕ راتلہِ چھُسَن وٕچھان، سُہ چھُسَن پَچھان دۄہلہِ۔" بادشاہَن دوٚپنَس، "ژےٚ ہیوٗ فنکار تہِ گژھِ اَسہِ سۭتۍ آسُن۔" ؤتھِو بادشاہَس۔ یہِ چھُنہ، یہِ ما چھُ بادشاہ یِمَن نِش وۄنۍ؟ یہِ کیٛاہ چھُ؟ یِمَن چھُنہٕ پَتہ کینٛہہ۔ یہِ چھُ اَکھ ژوٗر اَکھ۔ تٔمۍ ووٚنُکھ نا، بہٕ چھُس تۄہے منٛز اَکھ ہا۔ یِمَن گوٚو پۄختہٕ یقیٖن، ہسا آسہِ کُس، گَٹہٕ پَژھَس منٛز کُس آسہِ یِتھ پٲٹھۍ؟ سلطان محمودس متعلق اوس نہٕ تِمن یہِ گُمانس منٛز تہِ سُہ کیٛاہ بیٚہہِ یِتھ پٲٹھۍ اَسہِ منٛز وغیرہ ہُہ یہِ۔ یا تس کیٛاہ آسہِ نہٕ غارت پانس سۭتۍ یا کانٛہہ چیٖز۔ ونان چھِ بادشاہ، ژےٚ کیٛاہ کمال چھِ؟ مگر یِمن چھُنہٕ پتہ یہِ چھُ بادشاہ۔ یِمن نِش کیٛاہ چھُ یہِ اکھ ژوٗر اکھ۔ وَن ژٕ ہے کاکا، ژٕ کیٛاہ کمالا ہاوکھ اَسہِ؟ دوٚپُن، مےٚ چھُ یہِ، اگر زَنہٕ ییٚمہِ جماعتہٕ منٛزٕ کانٛہہ یا کُنہِ تہِ جایہِ کانٛہہ تہِ نفر پھاسہِ کوٗٹِس پٮ۪ٹھ آسہِ کھوٚتمُت، کَتھ پٮ۪ٹھ آسہِ کھوٚتمُت؟ پھاسہِ کوٗٹِس۔ یعنی وۄنۍ آسہِ تَس لَگَن واجِنۍ پھٲسۍ۔ بہٕ چھُس تَمہِ وقتہٕ دٲر گِلوان، یہِ چھُ مۄکلان۔ فارسی پٲٹھۍ ووٚتھُکھ، مجرمان را چوں بہ جلاداں دہند، چوں بہ جنبد ریش من احیا رہند۔ یُتھُے مُجرِمن پھاسہِ کوٗٹِس پٮ۪ٹھ کھالان چھِ، مےٚ چھِ دٲر پٮ۪وان گِلوٕنۍ اور مُجرِم چھِ تَمہِ پھاسہِ کوٗٹہِ تَل آزاد گژھان۔ ژوٗرن ہُنٛد یُس یہِ ڈاکوٗ اوس، دوٚپنَس، اوہ ہو ہو، یُس سانہِ خٲطرٕ روزِ محشر آسہِ، تَمہِ دۄہ اگر اَسہِ کانٛہہ بکار یِنہٕ وول چھُ، سُہ گوٚو ژٕ، سُہ گوٚو۔ بہرحال، کَتھ گٔے طے۔ یِم لٔگۍ پَکنہِ۔ یُتھُے یِم تھوڑا پٔکۍ، ہوٗنۍ آیہِ بُتھِ، ہوٗنۍ لٔگۍ چم چم کَرنہِ۔ ہوٗنۍ کیٛاہ لٔگۍ کَرنہِ؟ چم چم لٔگۍ ہوٗنۍ کَرنہِ۔ بادشاہ چھُ پرٛژھان ہُمِس ہوٗنۍ وٲلِس، أمۍ نا، أمۍ ووٚن، مےٚ چھُ ہوٗنۍ سُنٛد بوٗٹھ تَران۔ وَن سا ہے، ہوٗنۍ کیٛاہ چھُ وَنان؟ دوٚپنَس، یِم حظ چھِ وَنان، یُس یہِ جماعت پَکان چھِ، یَتھ منٛز چھُ اَکھ نفر بادشاہ۔ پوٚز ووٚن نا کِنہٕ اَپُز ووٚن؟ مگر ہُمَن کٔمِچ کَل ٲس؟ ژوٗرَن کٔمِچ کَل ٲس اَمہِ وقتہٕ؟ خزانٕچ۔ یہِ لالٕچ بَناوان چھِ اِنسانَس اوٚن۔ دوٚپُس، بکواس، اَپُز ووٚنُن تَتہِ۔ یہِ چھا مُمکِن، اَسہِ منٛز، أسۍ ہے سٲری ژوٗر چھِ، أسۍ ہے سٲری ڈاکوٗ چھِ۔ یہِ کیٛاہ وَنان، یہِ اَسہِ سۭتۍ چھُ کُس تام بادشاہ تہِ؟ گٹہِ پَش چھُ، نظرِ چھُنہٕ یِوان کینٛہہ۔ تہٕ أمۍ سٕنٛزِ کَتھِ کُن آو نہٕ توجہ دِنہٕ کینٛہہ۔ تہٕ پَکان چھُ أمۍ برونٛٹھ کُن۔ مُشُک ہٮ۪نہٕ وٲلۍ ہیوٚت مُشُک، ہۄد لگاوَن وٲلۍ لگٲو ہۄد، اور کمند لگاوَن وٲلۍ لگٲو۔ ساروِیو ہوو پننہِ فنُک، کوٚر ساروِیو مُظاہرٕ۔ اور جناب، یِمو حظ، یِم گٔیہِ، بادشاہن دوٚپ، وٕچھو آز یَتھ تہِ کیٛاہ طرح نیرِ۔ تو بادشاہ تہِ چھُ یِمنٕے سۭتۍ، اور یِمو کوٚر خزانس لوٗٹ، اور یہِ بوگرو یِمو۔ لیکن بادشاہن کٔر کٲم، أمۍ تھایہِ یِہٕنٛز وَتہٕ یاد، کُس کَپٲرۍ گوٚو، کُس کَمہِ کوچہِ درٛاو۔ صُبحن گٔے کرٛیکھ، بادشاہ سٕنٛدِس خزانس لٔج سَن۔ یہِ گٔے بیٚکہِ دۄہ کرٛیکھ۔ ترٛٲیِو سا وۄنۍ، یہِ چھُ ژوٗر چھِ کینٛہہ معروٗف تہِ آسان۔ پٮ۪ٹھٕ اوس بادشاہ سُلطٲنی گواہ پانہٕ۔ بادشاہس برونٛٹھ کَنہِ گوٚو یہِ سورُے واقعہ۔ اور یِہِنٛدٮ۪ن گرن چھِ تلٲشی کران، اَتہِ چھِ ژٕنہِ لیٚجو منٛز نیران لال تہٕ جوٲہِر۔ ثٲبِت گوٚو یِم چھِ ژوٗر۔ نِیُکھ سا یِم سٲری، یِمن دِمو پھٲسۍ۔ کیٛاہ دِموکھ؟ آیہِ نا یِم سٲری وۄنۍ۔ لیکن ییٚمۍ یہِ ووٚنمُت اوس، یُس بہٕ دۄہلہِ چھُسن وٕچھان، سُہ چھُسن بہٕ پچھانان کیٛاہ؟ راتلہِ۔ اور یُس بہٕ راتلہِ چھُسن وٕچھان، یہِ چھُ دَپان، یہِ کیٛاہ دٔلیٖلا چھِ، یہِ کیٛاہ قصہ چھُ، یہِ کیٛاہ کہانی چھِ کہِ یُس یہِ اَسہِ پھٲسۍ چھُ دِوان، یہِ تہِ اوس اَسہِ سۭتۍ راتھ۔ ییٚلہِ اَسہِ پھٲسۍ لَگہِ، أمِس کیٛازِ لَگہِ؟ یہِ چھُ اَکھ نظر دِوان پھاسہِ کوٗٹِس کُن، اَکھ نظر دِوان چھُ کَس کُن؟ بادشاہَس۔ یہِ چھُ زیادَے پَہنَس منٛز سٕر سٕر گٕر گٕر کَران، ہوکُن حرکت، یوکُن حرکت۔ بادشاہَن دوٚپ، "ژےٚ کیٛاہ روٗد؟ ژٕ کیٛاہ چھُکھ کَران؟" دوٚپنَس، "اگر مےٚ کَتھ کَرنَس تُہۍ اِجازت دِیِو، بہٕ کَرٕ عرض۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، أمۍ ژوٗر چھُ بادشاہَس وَنان۔ دوٚپُس، "جناب، یہِ پھٲسۍ چھا سانے خٲطرٕ؟ ژٕ اوسُکھ نا اَسہِ سۭتۍ؟ کیٛاہ؟ ژٕ اوسُکھ نا؟ ژٕ اَسہِ سۭتۍ اوسُکھ، ژٕ اوسُکھ اَسہِ سۭتۍ۔ تو بیٚیہِ اَسہِ ہٲے پَنٕنۍ کارنامہٕ، پنٛنیو کارنامو واتنٲے أسۍ پھاسہِ کوٗٹِس پٮ۪ٹھ۔ یِم اَسہِ کارنامہٕ ہٲے، انجام درٛاو تَمیُک یی، أسۍ وٲتۍ کَتَتھ؟ مگر ژےٚ وَنیٛاتھ تَتہِ، مجرمان را چوں بہ جلاداں دہند، چوں بہ جنبد ریش من احیا رہند۔ ییٚلہِ مُجرِمَن پھاسہِ کوٗٹِس پٮ۪ٹھ کھالان چھِ، اور مےٚ چھُ پٮ۪وان، بہٕ چھُس گِلوان ریش، اور تِم گژھان چھِ پھاسہِ کوٗٹہِ پٮ۪ٹھٕ، پنٛنیو کرتوٗتو واتنٲوۍ أسۍ کَتَتھ؟ پھاسہِ کوٗٹِس پٮ۪ٹھ۔ اَسہِ ہاو پَنٕنۍ کمال، انجام درٛاو تَمیُک یہِ، أسۍ وٲتۍ پھاسہِ کوٗٹِس۔ وۄنۍ ہاو تَس تہِ پَنُن کمالا، أسۍ گژھو ییٚمہِ پھاسہِ کوٗٹہِ پٮ۪ٹھٕ کیٛاہ؟ بادشاہَس ژوٚل اَسُن نیٖرِتھ، تٔمۍ گِلوٕ دٲر، دوٚپنکھ، اچھا، ترٛٲیِکھ یِم یَلہٕ۔ کیٛاہ مطلب گوٚو؟ اَمہِ پوٗرٕ قٕصہٕ منٛز کیٛاہ درٛاو مطلب؟ مےٚ چھُ اکھ کریکٹر ہاوُن، اَتھ منٛز چھِ واریاہ کریکٹر۔ بادشاہ سُنٛد کریکٹر چھُ اَکہِ طریٖقہٕ، اور ہۄدٕ لاین وٲلۍ سُنٛد کریکٹر چھُ بیٚکہِ طریٖقہٕ۔ مےٚ چھُ ہُمۍ سُنٛد کریکٹر، ییٚمۍ زَن یہِ چیٖز ووٚن، یُس بہٕ دۄہلہِ چھُسَن وٕچھان، سُہ چھُسَن پچھانان بہٕ راتلہِ۔ یُس بہٕ راتلہِ چھُسَن وٕچھان، سُہ چھُسَن پچھانان بہٕ دۄہلہِ۔ مےٚ چھُ أمۍ سُنٛد کریکٹر وٕنکیٚنَس ڈِسکس کَرُن۔ یہِ پوٗرٕ جماعت کٔمۍ بچوو؟ کٔمۍ بچوو؟ أمی نفر۔ ییٚمۍ یَتھ یہِ پچھان ٲس۔ یۄس پچھان، یۄس پچھان۔ ییٚمۍ پچھان کٔر۔ یِتھَے پٲٹھۍ یَتھ دُنیہکِس اَنہِ گٔٹِس منٛز یَس یہِ پچھان حٲصِل گژھِ کہِ ییٚمہِ کائناتُک چھُ مٲلِک حضرتِ اللہ جلالہ۔ سُے چھُ کھیاوَن وول، سُے چھُ چاوَن وول، سُے چھُ عزت دِنہٕ وول، سُے چھُ رُسوا کَرَن وول، سُے چھُ مُلُک دِنہٕ وول، سُے چھُ مُلُک نِنہٕ وول۔ بے شک۔ یَس یہِ پچھان یَتھ دُنیاہَس اَندَر حٲصِل گٔیہِ۔ ییٚلہِ پگاہ قیامتُک دۄہ آسہِ، یہِ گوٚو اَنہِ گوٚٹ۔ کیٛاہ گوٚو یہِ؟ دُنیا کیٛاہ چھُ؟ اَنہِ گوٚٹ۔ ییٚلہِ پگاہ دۄہ یی، کیٛاہ یی؟ تَوَے آو تَتھ وَننہٕ یومِ الدین۔ یومِ دین۔ قیامتُک دۄہ۔ قیامتُک، یُس یَتھ دُنیہکِس اَنہِ گٔٹِس منٛز رب العالمیٖنَس پچھانہِ۔ رب العالمیٖنَس پچھانہِ۔ مےٚ ؤنۍتو تُہۍ، یَتھ گامَس منٛز چھُ لُکَس 2000 بَسان۔ کانٛہہ آسہِ دُکانَس پٮ۪ٹھ، کانٛہہ آسہِ گَرِ، کانٛہہ آسہِ وٕنکیٚس کھاہَس پٮ۪ٹھ۔ اَکھ جماعت چھُو تۄہہِ منٛز، تِم بِہِتھ ییٚتہِ خۄداے سٕنٛدِ گَرَس اَندَر۔ اللہ تعالیٰ چھُ فرماوان، "أفنجعل المسلمين كالمجرمين"، بہٕ کَرا یِمَن مانَن والٮ۪ن، فرما بردٲری کَرَن والٮ۪ن، سرِ تسلیٖم خم کَرَن والٮ۪ن، یِمَن ہُنٛد انجام تہٕ ہُمَن ہُنٛد انجام کَرا بہٕ برابر؟ یہِ چھَنہٕ کَتھٕ کِہیٖنۍ۔ لہذا میانیو محترم بزرگو اور دوستو، مےٚ ووٚن تۄہہِ، یعنی اللہ تعالیٰ چھُ فرماوان، یہِ کائنات کَمہِ خٲطرٕ بنوو؟ یہِ کائنات، مثلاً بہٕ وَنہٕ اَکھ آیہِ شریٖف اَکھ پَرٕ بہٕ تۄہہِ، ییٚمہِ تَل تۄہہِ فِکرِ تَرِ، یہِ کائنات کَمہِ خٲطرٕ بنوو خۄدایَن؟ هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء فسواهن سبع سماوات وهو بكل شيء عليم۔ سٲری چھِو پَران، الف لام اندر چھُ یہِ آیہِ، گۄڈٕنِکۍ کینٛژن صفن اندر، رکوعن اندر۔ اللہ تعالیٰ فرماوان چھُ، هو الذي، خدا چھُ سُہ خدا، خلق لكم، ییٚمۍ خدایَن پٲدٕ کوٚر تُہنٛدِ خٲطرٕ، ما في الأرض، یہِ کینٛژھا یَتھ زٔمیٖنَس اندر چھُ، جميعا، سورُے کینٛہہ۔ یہِ کوٚرُن تُہنٛدِ خٲطرٕ پٲدٕ۔ کٕہٕنٛدِ خٲطرٕ کوٚرُن پٲدٕ؟ یِم پہاڑ کٔرِن نہٕ پننہِ خٲطرٕ پٲدٕ کینٛہہ۔ فرشتن ہٕنٛدِ خٲطرٕ کٔرِن نہٕ یِم پہاڑ پٲدٕ کینٛہہ۔ یِم پہاڑ کٔرۍ مےٚ تُہنٛدِ خٲطرٕ پٲدٕ۔ کیٛازِ؟ تۄہہِ چھو لٔکرِ ہٕنٛز ضروٗرت، لاگنہٕ ورٲیی جنگلن ہٕنٛدۍ جنگل بنٲوۍ حضرت اللہ تعالیٰ۔ تۄہہِ چھُو مال مویشی، تۄہہِ چھُو مال مویشی۔ اور یِمن ہٕنٛز پرورش گژھِ نہٕ گامنٕے اندر کِہیٖنۍ، یِم چھِ دۄن ژۄن اندر نیٖرٮ۪ن منٛز ترٛاوٕنۍ۔ یِم بہتریٖن نیٖرۍ بنٲوۍ مےٚ تُہنٛدِ خٲطرٕ۔ یا اللہ تعالیٰ فرماوان چھُ، یا ایھا الناس اعبدوا، اے میانیو بندو، اے لوٗکو، بندگی کٔرِو تس رب سٕنٛز۔ یا ایھا الناس اعبدوا ربکم الذی، پننِس تس رب سٕنٛز، ییٚمۍ ربن تُہۍ پٲدٕ کٔرِو، خلقکم، والذین من قبلکم، بیٚیہِ کٔرِن تِم لوٗکھ پٲدٕ یِم تۄہہِ برونٛٹھ ٲسۍ، تِم تہِ کٔرۍ تٔمی خۄدایَن پٲدٕ۔ لعلکم تتقون، شاید کہِ تُہۍ بٔچِو، متقی بٔنِو، پرہیزگار بٔنِو، نارِ جہنم کہِ عذاب نِش بٔچِو۔ الذی خلق لکم ما فی الارض جمیعا، سُہ چھُ سُہ خۄدا، یہِ کینٛژھا یَتھ زٔمیٖنَس پٮ۪ٹھ چھُ، سورُے بنوو تٔمۍ تُہنٛدِ خٲطرٕ۔ وانزل من السماء ماء، تٔمۍ خۄدایَن ترٛوو آسمان کہِ طرفہٕ تُہنٛدِ خٲطرٕ روٗد۔ اللہ تعالیٰ چھُ یہِ احسان یاد پاوان۔ فاخرج به من الثمرات رزقا، امہِ روٗدٕ سۭتۍ چھُس بہٕ زٔمیٖنہٕ منٛزٕ تُہنٛدِ خٲطرٕ تُہُنٛد رِزق، غلات کڑان، یُس تُہنٛدِ خٲطرٕ رِزق چھُ بنان۔ فلا تجعلوا للہ اندادا، پس مہٕ ٹھہرٲیِو خۄدایس کانٛہہ تہِ شریٖک۔ وانتم تعلمون، حالانکہ تُہۍ چھِو زانان خۄدایس چھُنہٕ کانٛہہ تہِ شریٖک۔ تو اللہ تعالیٰ چھُ اتھ آیہِ کریٖمس اندر فرماوان، یہِ روٗد تہِ ترٛاوان چھُس بہٕ تُہنٛدِ خٲطرٕ۔ کٕہٕنٛدِ خٲطرٕ؟ وٕنکیٚنس کَمہِ خٲطرٕ چھِ أسۍ پریشان؟ ؤنِو، موجوٗدٕ حالاتن منٛز وٕنکیٚنس چھِنہ آز شیٖر پوٗر اَسہِ تاہہِ یہِ حظ یہِ صلاتِ استسقا تہِ آز۔ باقین جاین تہِ پزِ لوٗکن امہِ چیٖزُک اہتمام کرُن۔ امہِ کہِ اہتمامُک بہتریٖن طریٖقہٕ چھُ یہِ کہِ گۄڈٕنِکِس درجس اندر لوٗکھ نیرن عیٖدگاہس اندر۔ کوٚت نیرن؟ عیٖدگاہس اندر۔ حالانکہ جنگل کُن گژھُن تہِ چھُ ثٲبت۔ ییٚلہِ زیادٕ تشویش بڑِ، پتہٕ چھُ گژھُن کوٚت؟ جنگل۔ اور تتھ چھُ زیادٕ اہتمام کرُن۔ اور تمہِ دۄہ گژھن مال مویشی، لۄکٕٹۍ بچہِ، دۄد چٮ۪وٕنۍ بچہِ، ماجہِ تِہنٛزٕ، مرد وغیرہ سٲری نیرٕنۍ۔ لیکن تمہِ بۄن پہنس آسہِ حالت، وُنہِ آسن نہٕ تیٖتۍ تشویشناک کِہیٖنۍ، لیکن یپٲرۍ آسن لوٗکھ تشویشس اندر پیٚمٕتۍ، پریشان گژھن، دانہِ کرہاو تہٕ کیٛاہ کرو؟ یِتھٮ۪ن حالاتن اندر چھُ عیٖد گاہس اندر جمع گژھُن۔ اتہِ چھِ آسان پرنہِ ترٛٮ۪ن دۄہن نماز۔ کٔژن دۄہن؟ ترٛٮ۪ن دۄہن۔ ترٛٮ۪ن دۄہن چھِ آسان۔ چاہے روٗد پیٚیہِ، توتہِ چھِ پرٕنۍ ترٛٮ۪ن دۄہن یہِ نماز۔ اور لیکھان چھِ کِتابن اندر، چاہے روٗد پیٚیہِ نہٕ، توتہِ چھِ ترٛٮ۪ن دۄہن یہِ نماز پرٕنۍ۔ اتھ نمازِ نہ چھِ بانگ یِوان پرنہٕ، نہ چھِ تکبیٖر یِوان پرنہٕ۔ یہِ چھِ عیٖد نمازِ ہٕنٛدۍ پٲٹھۍ نمازِ زٕ رکٲژ پرنہٕ یِوان۔ گۄڈٕنِچہِ رکٲژ منٛز چھُ امام صٲبس آسان پرُن سبح اسم ربک الاعلی الذی خلق فسوی، دوٚیمہِ منٛز چھُ ہل اتاک حدیث الغاشیہ، یِم زٕ سوٗرٕ چھِ پرنہٕ یِوان۔ امہِ پتن چھُ امام صٲب خطبہٕ دِوان، گۄڈٕنیُک خطبہٕ تہٕ دوٚیِم خطبہٕ۔ تمہِ خٲطرٕ یہِ خطبہٕ ہیر آسٕنۍ ضروٗری چھنہٕ کِہیٖنۍ۔ امہِ موٗجوٗب کیٛازِ ییٚلہِ أسۍ جنگل کھسو، تتہِ کیٛازِ بنہِ خطبہٕ ہیر وغیرہ؟ اور بیٚیہِ زٔمیٖنس پٮ۪ٹھ فروتنی سان پکُن۔ عیٖد نمازِ متعلق چھُ حُکم، عیٖد نمازِ منٛز گژھن نٔوۍ پلو لاگٕنۍ، نوٚو لباس لاگُن، سرٛان وغیرہ کرُن۔ یتھ نمازِ متعلق چھُ حُکم، امہِ دۄہ گژھن پرٛٲنۍ پلو لاگٕنۍ۔ اگر زن دٔزۍ لٲگِتھ پلو آسہِ، سُہ گوٚو زیادٕ بہتر۔ ہاں، سُہ گوٚو زیادٕ بہتر۔ اور پیدل گژھُن عیٖد گاہ تام، اور امہِ پتہٕ یِم زٕ خطبہٕ بوزٕنۍ۔ امہِ پتہٕ کرِ امام صٲب وتھِ کھڑا برونٛٹھ کنہِ، ییٚتہِ سُہ یِم نمازِ زٕ رکٲژ پرناوِ، قبلہٕ رو سپدِ سُہ، پتہٕ کرِ دعا۔ عام حالاتن منٛز چھُ دعا یِتھ پٲٹھۍ یِوان کرنہٕ، سیٖنس تام اتھٕ زٕ یِوان تُلنہٕ، لیکن امہِ نمازِ خٲطرٕ چھُ یہِ حُکم، امہِ خٲطرٕ گژھن اتھٕ تُلٕنۍ کلس برابر اور ییٚمہِ آیہِ گژھن اتھٕ تھاوٕنۍ۔ امیُک مطلب گوٚو، اے خۄدایہِ، یُس یہِ الٹا پلٹ اَسہِ پننٮ۪ن اتھن کوٚر، یِتھے پٲٹھۍ بدلاو ژٕ سٲنۍ حالت۔ أسۍ چھِ رُدٕ پھیٖریو دادِ وٕنکیٚس پریشان، آبہٕ قطرو دادِ وٕنکیٚس پریشان۔ پروردگارا، ژٕ کر سانہِ آبُک انتظام۔ کیازِ یہِ چھُ اکھ تیُتھ مسلہٕ اکھ، یُس دُنیہُک کانٛہہ بادشاہ ہیٚکہِ نہٕ حل کٔرِتھ۔ أسۍ زن دِمہو کٲنٛسہِ بادشاہس درخواست۔ بادشاہ لوٗکھ چھِ آز ونان لوٗکن پننٮ۪ن رایتن، دانہِ کٔرۍزیو نہٕ کینٛہہ، أسۍ کتہِ انو آب وغیرہ وغیرہ۔ تِم چھِ پانہٕ تہِ یہِ چیٖز زانان، یہِ مسلہٕ چھُنہٕ سٲنِس اتھس کٮ۪تھ۔ اور خۄداے سٕنٛدۍ باقٕے بنٛدٕ تہِ زانان چھِ، سورُے مسلہٕ چھُ در دستِ حضرتِ۔ اچھا، امہِ وقتہٕ چھُ ژادر یُس أمِس امامس ؤلِتھ آسہِ، تتھ چھُس الٹا پلٹ کرُن۔ یُس بٔنمہِ سایڈٕ یہِ کنارٕ آسہِ، اتھ چھَس دٔچھنہِ اتھٕ سۭتۍ تھپھ کرٕنۍ، یہِ چھُس یتھ پھیٚکِس پٮ۪ٹھ کھالُن یہِ کنارٕ۔ اور یورُک کنارٕ گژھِ یَتُتھ کھسُن۔ ژادر، اتھ تہِ چھُ الٹا پلٹ کرُن۔ امیُک اشارٕ چھُ یہِ کہِ اے اللہ، ژٕ بدلاو سٲنۍ حالت وٕنکیٚس۔ أسۍ چھِ سٮ۪ٹھاہ کمزور گٔمٕتۍ وٕنکیٚس، أسۍ چھِ سٮ۪ٹھاہ عٲجِز گٔمٕتۍ، أسۍ چھِ سٮ۪ٹھاہ پریشان وٕنکیٚس گٔمٕتۍ۔ اور اے خۄدایہِ، ژٕ چھُکھ زانان، اور أسۍ تہِ چھِ یہِ چیٖز زانان کہِ ژےٚ ورٲے چھُنہٕ یہِ مسلہٕ حل کرن وول بیٚیہِ کانٛہہ۔ بے شک۔ کرُن گژھِ یہِ چیٖز۔ مثلاً اگر زن تۄہہِ شیٖر وسُن مُشکِل گژھِ، تہٕ پننٮ۪ن بستین اندر گژھِ یہِ چیٖز کرُن۔ اور اللہ تعالیٰ چھُنہٕ پننٮ۪ن بندن تیٚلہِ نا اُمید کران، لا تقنطوا من رحمة الله۔ اللہ تعالیٰ فرماوان، ییٚلہِ یہِ بندٕ مےٚ کُن فریاد کران چھُ، خوش همی آید مرا آواز او، وا خدایا گفتن و وا راز او۔ اللہ تعالیٰ فرماوان، ییٚلہِ یہِ بندٕ یا اللہ تہٕ یا اللہ کرُن لاگان چھُ، أمۍ سٕنٛز یہِ آواز، یہِ دٲدۍ لد آواز چھِ مےٚ بڑٕ پسنٛد یِوان۔ وا خدایا گفتن و، میون یہِ بندٕ چھُ کران، واہ میانہِ خدایہِ، واہ میانہِ، وا راز او، بیٚیہِ اَمیُک راز، یہِ واہ خدایہِ کرُن، بیٚیہِ اَمہِ واہ خدایُک راز، یہِ چھُم زبردست پسنٛد۔ ہاں، یہِ چھُم زیادٕ، کیٛازِ فرماوان، خدا کے دربار میں، خدا کے یہاں نہ زر چلتا ہے، نہ زور چلتا ہے، خدا کے یہاں زاری چلتی ہے۔ خدایس برونٛٹھ کنہِ نہ چھِ رۄپیہِ چلان، ہاں، نہ چھِ رۄپیہِ چلان، نہ چھِ زور چلان، ہاں، اور تتہِ چھِ زٲری چلان، ہاں، کیٛاہ چھِ چلان؟ زٲری چلان، زٲری چھِ چلان۔ مثلاً بہٕ وَنو تۄہہِ أکِس بُزرگ سُنٛد اکھ قٕصہٕ اکھ، یاد تھٲیزیو، یہِ بڑٕ دِلچسپ قٕصہٕ، مثنوی شریٖفس منٛز چھُ یہِ۔ اکھ بُزرگ اوسمُت چھُ، أمِس اوس ناو حضرت شیخ احمد خسروی۔ ہاں، کیٛاہ اوس ناو؟ حضرت شیخ احمد خسروی۔ ہاں، حضرت شیخ احمد خسروی۔ تمام زندگی روٗد أمۍ سُنٛد یہِ مشغلہٕ، یہِ گوٚو وۄزُم انان اور غریٖبن اوس حاجت کڑان۔ ہاں، کٕمَن اوس حاجت کَڑان؟ اَدٕ حظ ؤنِو، یُتھ نفر بَنیٛا مالدار کِنہٕ یہِ بَنہِ قرض دار؟ ؤنِو، ہاں۔ یہِ بَنیٛا نا قرض دار؟ واریاہ قرض کھوٚت أمِس۔ اور ییٚلہِ قرض خان پونٛسہٕ ووت نہٕ کِہیٖنۍ، اَکہِ دۄہ پیوٚو یہِ بٮ۪مار، بُجرَس اندر اوس، اور سٲری قرض خواہ آیہِ اَکہِ دۄہ سٔمِتھ۔ اکھ ہجوٗما سَمیو اَتہِ قرض خان ہُنٛد۔ شیخ ہیٚکہِ نہٕ یِمن سۭتۍ تیزی تہِ کٔرِتھ کینٛہہ، پیٖر ہیٚکہِ نہٕ یِمن سۭتۍ کیٛاہ، یَس دارو تَس کیٛاہ وَنو؟ مگر یِمن شرارت، ہے، یہِ کُس بُزرگ گوٚو؟ ہا؟ اگر اوسُس نہٕ کینٛہہ، ژھۄپہٕ کٔرِتھ بِہزِ، لوٗکن گوٚو ہٮ۪وان، ہُمن گوٚو دِوان۔ بُزرگن ہٕنٛدۍ الوان، رنٛگ، یِم چھِ بیوٚن بیوٚن آسان۔ أمِس اوس خۄدایَن اوٚکنُے کوٚرمُت، یہِ اوس نہٕ یَژھان کانٛہہ غریٖب کَرِ ہاے تہٕ واے۔ یہِ اوس دَپان، کھٔسِن مے قرضہٕ، أمِس اوس اثر رسوٗخ لوٗکَن اَندَر۔ تو جناب، سٲری یِم حظ چھِ نار ژاپان، چھِ وٕچھان، شیخ، یہِ کُس شیخ چھُ، یہِ کُس پیٖر چھُ؟ اَپٲرۍ حظ درٛاو حلوٕ فروشَن أکۍ سوٗز اَکھ لٔڑکہٕ اَکھ تھالَس منٛز أکِس، یہِ حظ یہِ مجمَس منٛز حلوٕ ہٮ۪تھ، دوٚپُس، "یہِ وَل کٕنِتھ۔" أمۍ کوٚر أمِس اِشارٕ، دوٚپُس، "وَلہٕ یوٗرۍ۔" دوٚپُن، أمۍ آواز بوٗزُن أمۍ سٕنٛز، اور أمِس ؤنِو یوٗرۍ، اَننووُن بُلٲوِتھ۔ اور دوٚپنَس، "یِم سٲری کھیٛاوُکھ حلوٕ۔" پنٛنہِ جایہِ سوٗنٛچُن، یِمَن چھُ زبردست شرارت، تھوڑا بہت وَسٮ۪کھ یہِ شرارت کَمہِ سۭتۍ؟ ییٚلہِ حلوٕ مِٹھاے یِم کھٮ۪ن، ہاں؟ تو جناب، یِمو ساروِیو کھیوٚو حلوٕ۔ ہاں، یِمو ساروِیو کھیوٚو۔ کٕمو؟ یِم نا اَتہِ قرض خواہ۔ أمِس کیٛاہ چھِ وَنان؟ اَکھ گوٚو قرض دار، بیٛاکھ گوٚو قرض، یُس دارِ، أمِس چھِ وَنان قرض دار۔ ہاں، أمِس کیٛاہ چھِ وَنان؟ یَس دارِ، تَس چھِ وَنان قرض خواہ۔ ہاں، کیٛاہ وَنان چھِ؟ قرض خواہ۔ ہے، ہَتہٕ سُہ چھُ یَژھان، ہے، بیٚیہِ یارٕ، مےٚ دِ پَنُن قرضہٕ، أمِس چھِ قرض خواہ وَنان۔ سٲری قرض خواہ آیہِ سٔمِتھ۔ وۄنۍ آو یہِ لۄکُٹ بَچہٕ، دوٚپُس، "یا شیخ، یا اے پیٖر، مےٚ دِ پَنٕنۍ یِم حلوٕکۍ پونٛسہٕ۔" دوٚپنَس، "بیٚہہ لٲنہِ منٛز۔" یِم چھِنہ، اَتہِ اوسُے نہٕ کینٛہہ۔ ہاں، کیٛاہ؟ ہاں۔ اَتہِ اوس۔ یہِ چھُ پنٛنِس پانَس وۄنۍ وۄپھو کران۔ دَپان چھُ، "مےٚ کُن پھُچہِ تَمہِ وقتہٕ زنٛگہٕ، ییٚمہِ وقتہٕ بہٕ یَپٲرۍ کِنۍ درٛاس۔ ہے پیٖرا، اگر ژےٚ اوسُے نہٕ چندَس منٛز پونٛسہٕ، بہٕ کَتھ کوٚرتھَس پریشان؟ ہے چاچا، مےٚ مارِ وٕنۍ حلوٕ فروش، بہٕ چھُس نوکر تَس نِش۔" یہِ چھُ أچھو کِنۍ ہاران، کیٛاہ؟ اوٚش۔ کینٛہہ کالا گوٚو، اکھ نفرا آو، أمۍ کوٚر کینٛہہ ہدیہِ پیش پیٖرس برونٛٹھ کنہِ۔ کس برونٛٹھ کنہِ کوٚرُن پیش؟ اتھ منٛز حظ أمۍ، اتھ آو حساب کرنہٕ، یس یس یوٗت دارِ تہِ سورُے اوس أتھۍ منٛز۔ بیٚیہِ وۄنۍ آس اتھ گۄتھرنا اکھ، اتھ منٛز وۄنۍ کیٛاہ تام معموٗلی پھُٹوٲٹۍ پونٛسہٕ۔ أمِس ووٚتھ أمِس لٔڑکس، "ہے گوٚبرا، چٲنۍ کۭتیاہ پونٛسہٕ چھِ مےٚ کھسان؟" تٔمۍ ووٚننَس، "ییٖتۍ پونٛسہٕ چھِ مےٚ کھسان۔" دوٚپُن، "تَلہٕ سا یَتھ منٛز وٕچھ، یَتھ گۄترِ منٛز کۭتیاہ پونٛسہٕ، برابر یِم ییٖتۍ پونٛسہٕ۔" سارنٕے ہُنٛد قرضہٕ ووٚتھ کیٛاہ؟ نہ۔ مگر یِمو کوٚر یِمو مُریٖدو سوال۔ دوٚپہَس، ییٚلہِ حظ ژٕ یُک صاحبِ کرامت بُزرگ چھُکھ، ہاں، صاحبِ کرامت بُزرگ چھُکھ، تہٕ تیٚلہِ أسۍ تہِ تھٲیِتھ واریاہَس کالَس پریشان، اور یہِ کرنوتھن کیٛاہ؟ ژھٹھ ژھٹھ۔ أمۍ ووٚننکھ اورٕ واپس، دوٚپنکھ، "ہیو، اَسہِ منٛز نہ بوٚن وَدُن وول کانٛہہ۔ ہاں، اَسہِ منٛز اوس نہٕ، ہاں۔ نہ اوس مےٚ وَدُن یِوان، ہاں، نہ اوسوٕ، ہاں، تۄہہِ وَدُن یِوان۔ تہٕ مگر ییٚلہِ یہِ پھسیٛاو، ہاں، أمۍ دِژٕ بَکھ، ہاں، کیٛاہ دِژٕ؟ تن گرید طفلک حلوا فروش۔" دوٚپنکھ، ییٖتِس کالس نہٕ حلوٕ فروش سُنٛد یہِ لٔڑکہٕ وَدِ، ہاں، تیٖتِس کالس چھنہٕ اللہ تعالیٰ سٕنٛز رحمت جوشس منٛز یِوان کینٛہہ۔ بیٛاکھ کتھ تہِ ؤنۍ، تن گرید طفلک جوشد لباں، تن گرید ابر کی خندد چمن۔ روٗمی فرماوان مثنوی شریفس اندر، دوٚپنکھ، ییٖتِس کالس نہٕ، ہاں، ییٖتِس بچہِ وَدِ ماجہِ ہٕنٛزن ببن منٛز چھُنہٕ دۄد جوش کھٮ۪وان کینٛہہ۔ ییٚلہِ یہِ موج وٕچھان چھِ، یہِ بچہِ چھُ وَدان، دۄد چھُ جوش کھٮ۪وان۔ یہِ چھِ أمِس بچس ٲسس منٛز ترٛاوان بب۔ اور تن گرید ابر کی خندد چمن۔ روٗمی فرماوان، ییٖتِس کالس نہٕ اَبُر وَدِ، ہاں، ییٖتِس کالس نہٕ اَبُر وَدِ۔ چمن چھُنہٕ پھۄلان تیٖتِس کالس، تیٚلہِ چھُ یِم چمن پھۄلان، تیٚلہِ چھُ یِم کھیتہٕ پھۄلان، ییٚلہِ اَبُر چھُ وَدان۔ یہِ چھُ وَدنَس منٛز خۄدایَن تٲثیٖر تھوٚومُت۔ نہ اوس مےٚ وَدُن یِوان، او قرض خواہو، نہ اوسوٕ تۄہہِ وَدُن یِوان، قرضُک بندوبست کِتھ پٲٹھۍ گژھِ ہے؟ مےٚ دوٚپ، یَتھ گژھِ وَدُن وول اَتہِ کانٛہہ آسُن۔ یہِ پھسیٛاو۔ کُس پھسیٛاو؟ حلوٕ فروش سُنٛد لڑکہٕ پھسیٛاو۔ أمۍ ووٚد، آسمانس پٮ۪ٹھ ووٚتھ شور، یو یارٕ، ہاں، کیٛازِ یہِ چھَنہٕ خۄداے آواز یُس زن چھِ دپان، بترس از آہِ مظلوما کہ ہنگامِ دعا کردن، ہنگامِ دعا کردن اجابت از درِ حق بہرِ استقبال می‌آید۔ بے شک۔ مظلوم سٕنٛدِ آہس اتھ ٲسِو کھوژان۔ مظلوم اگر کُنہِ وقتہٕ آہ کرِ، اتھ ٲسِو کہ یُتھُے مظلوم دعا چھُ کران، اجابت از درِ حق بہرِ استقبال می‌آید۔ اللہ تعالیٰ سٕنٛدِ دربار منٛز چھِ اجابت، قبولیت یِوان، استقبال کران کران۔ وَن سا کیٛاہ چھُ چون مطلب؟ وَن سا کیٛاہ چھُکھ ژٕ منٛگان؟ وَن سا کیٛاہ گژھی ژےٚ؟ نہ اوس مےٚ وَدُن یِوان، میٛانیو قرض خواہو، نہ اوسوٕ تۄہہِ وَدُن یِوان، خۄدایَن سوٗز وَدُن وول۔ ہاں، خۄدایَن سوٗز وَدُن وول۔ خۄدایَن سوٗز وَدُن وول۔ آمُت چھُ خوفِ خۄدایَس تحت۔ ییٚلہِ اکھ اِنسان أچھَس زٕ قطرٕ چھُ ہاران یا أچھ قطرٕ چھُ ہاران، اللہ تعالیٰ ہَس نزدیٖک چھُ اَمہِ اوٚشُک قۭمَتھ تیوٗت، ییٚمیُک نہٕ أسۍ انداز ہٮ۪کو کٔرِتھ۔ ییٚلہِ مےٚ کوٚر عرض، خدا کے دربار میں نہ زر چلتا ہے، رۄب سٕنٛدِس دربارَس منٛز نہ چھُ رۄپیہِ چلان، نہ زور چلتا ہے، نہ چھُ زور چلان، وہاں زاری چلتی ہے۔ کیا چلتی ہے؟ زاری۔ کر تہٕ زٲری، منٛگ تس۔ کر تہٕ زٲری تہٕ منٛگُس۔ کیٛازِ اللہ تعالیٰ ہَس چھُ یہِ منٛگُن یوٗت پسنٛد یِوان، نااُمید گژھِ نہٕ گژھُن۔ ہرگز گژھِ نہٕ نااُمید۔ اللہ تعالیٰ چھُ اعلان کران قرآنِ، لا تقنطوا من رحمة الله، میانیو بندو، میانہِ رحمتہٕ نِش مہ گٔژھِو نااُمید کینٛہہ۔ حضرت شیخ سعدیَن چھُ ودن والٮ۪ن ہُنٛد، آے تہٕ واے کرن والٮ۪ن ہُنٛد اکھ قٕصہٕ مثنوی اتھ پننہِ کتابہِ اندر، گلستان اندر چھُ قٕصہٕ ہوومُت، بیان کوٚرمُت۔ ییٚمہِ وقتہٕ اکھ انسان چھُ کران یا اللہ، ہاں، کیٛاہ کران چھُ؟ یا اللہ۔ کانٛہہ انسان، یہِ چھُ کران یا اللہ۔ اللہ تعالیٰ چھُ، یہِ چھُ سمجھاونہٕ آمُت، سرِ مبارک دٔچھُن کُن پھِران، نتہٕ چھُنہٕ سٲنۍ پٲٹھۍ خۄدا صٲبس کلہٕ کینٛہہ۔ بیٚیہِ چھُ یہِ بندٕ دُبارٕ کران، یا اللہ۔ اللہ تعالیٰ چھُ سرِ مبارک کھووُر کُن پھِران۔ کٔژِ پھِرِ؟ دۄیہِ پھِرِ۔ ترٛیٚیِمہِ پھِرِ چھُ یہِ بندٕ کران، یا اللہ۔ اللہ تعالیٰ چھُ فرماوان، اے فرشتو، تُہۍ روٗزِو گواہ۔ یہِ چھِ ترٛیٚیِم لٹھ، ییٚلہِ میون بندٕ کران چھُ، یا اللہ، یا اللہ، یا اللہ۔ گوٚو أمِس چھُ یقیٖن، مےٚ چھُ بوزن وول کانٛہہ۔ بہٕ چھُس فریاد کران، اتھ چھُ بوزن وول کانٛہہ، ہاں، اتھ چھُ قبوٗل کرن وول کانٛہہ۔ وۄنۍ چھُ مےٚ حیا یِوان، ہاں، کیٛاہ چھُ مےٚ حیا یِوان کہِ وٕنہِ تہِ کرٕ نہٕ بہٕ أمۍ سٕنٛدٮ۪ن گۄناہن مغفرت کینٛہہ۔ وۄنۍ روٗزِو سا تُہۍ گواہ، مےٚ کوٚر أمۍ سٕنٛدٮ۪ن گۄناہن مغفرت، مےٚ کوٚر أمۍ سٕنٛدٮ۪ن گۄناہن۔ اتہِ چھُ شیخ سعدی اکھ بہتریٖن کتھ اکھ ونان، فرماوان کہِ اے لوٗکو، تُہۍ وٕچھِو یہِ کوتاہ مہربان خۄدا چھُ۔ ہاں، یہِ کوتاہ؟ مہربان خۄدا۔ گناه بنده کرده است او شرمسار۔ ہاں، گناه بنده کرده است او، گناہ کٔمۍ کوٚر؟ بندن۔ وۄنۍ چھُ کران یا اللہ، یا اللہ۔ اللہ تعالیٰ چھُ فرماوان ملٲیکن، مےٚ چھُ أمِس حیا یِوان۔ ترٛیٚیہِ پھِرِ کوٚر أمۍ یہِ، مےٚ چھُ أمِس حیا یِوان۔ ہاں؟ کوتاہ چھُ رحیٖم تہٕ کوتاہ شفیق چھُ اللہ تعالیٰ پننٮ۪ن بندن پٮ۪ٹھ۔ لہذا گژھِ نہٕ یہِ ذہنس منٛز تھاوُن، ہے، أسۍ پرو نماز، اَسہِ کیٛاہ بنہِ پتہٕ، بلکہِ زن پتہٕ سوال چھُ پٲدٕ سپدان۔ أکِس حدیث پاکس منٛز چھُ آمُت، اے لُکو، کانٛہہ دعا تُہُنٛد چھُنہٕ رد گژھان کینٛہہ۔ مفہوٗم چھُ حدیث پاکُک۔ فرمان، ترٛےٚ صوٗرتہٕ چھِ، یُس یہِ دعا تُہۍ کران چھِو، کانٛہہ تہِ، عٲبِد ٲسِن، گُناہ گار ٲسِن، اَتھ چھِ ترٛےٚ صوٗرتہٕ بنان۔ کٔژ صوٗرتہٕ چھِ بنان؟ یا چھُ اللہ تعالیٰ أمِس بندس برابر سُے چیٖز دِوان یُس یہِ خۄدایَس منٛگان چھُ۔ یہِ چھِ اکھ صوٗرت بنان، خۄدا چھُ دعا قبوٗل کران۔ یا چھُ اللہ تعالیٰ بیٛاکھ چیٖز کران، اورٕ چھُ آسان أمِس کانٛہہ بلاے وسن واجِنۍ پٮ۪ٹھٕ، ییٚمہِ بلایہِ ہُنٛد یہِ شِکار گژھِ۔ اللہ تعالیٰ چھُ، یُس یہِ دعا یورٕ کھسان چھُ، ہورٕ چھِ بلاے وسان، اَتھ چھِ کُشتی پانہٕ ؤنۍ گژھان، دَب لگان۔ رٮ۪وایتَن منٛز چھُ آمُت، کینٛہہ دعا چھِ تِتھۍ یورٕ زورٕ وٲلۍ کھسان، یِم چھِنہٕ قیامتَس تام اَتھ بلایہِ بۄن دِوان وَسنہٕ کینٛہہ۔ یہِ گٔے دوٚیِم صوٗرت۔ ترٛیٚیِم صوٗرت گٔیہِ، اگر اَتھ دُعاہَس اَندَر اگر یہِ قبوٗل گژھِ، أمۍ سٕنٛدِ خٲطرٕ خٲر آسہِ نہٕ کینٛہہ، تیٚلہِ چھُ اللہ تعالیٰ أمۍ سٕنٛدِ خٲطرٕ یہِ دُعا ٲخرت خٲطرٕ محفوٗظ تھاوان کٔرِتھ۔ بے شک۔ ؤنِو، گوٚو دُعا گوٚوا ضایع؟ نہ، تُہۍ کٔرِو اِنصاف، کٔرِو خۄداے سٕنٛدِ خٲطرٕ۔ چھا گژھان؟ یہِ چھُ حدیث منٛز چھُ یہِ آمُت۔ دُعا چھا گژھان؟ رد چھُنہٕ، کٕہٕنۍ دُعا چھُنہٕ گژھان۔ ہاں، البتہٕ اَتھ چھِ شکل بنان۔ یُس شکل بنٛدٕ سٕنٛدِ خٲطرٕ ساروِیو کھۄتہٕ بہتر آسہِ، تٔتھۍ شکلہِ منٛز چھُ اللہ تعالیٰ اَتھ عمل درآمد کران۔ اگر اَتھ منٛز أمِس بَچہٕ خانٛدر وَنہِ، خۄدا صٲبا، مےٚ سوز تہٕ رۄپیہِ کرور، اللہ تعالیٰ ہَس أمۍ سٕنٛدِ مِزاجٕچ پتہ، اللہ تعالیٰ چھُ پننہِ علمہٕ سۭتۍ زانان، اگر أمِس یِژھ رۄپیہِ بہٕ سوزٕ، خبر چھا یہِ ما کرِ کینٛہہ غلط کٲم۔ اَمہِ موٗجوٗب چھُس نہٕ اللہ تعالیٰ بعضے اَتھ شکلہِ منٛز سوزان کینٛہہ، بلکہِ یُس پٮ۪ٹھ بلاے أمِس پٮ۪ٹھ نٲزِل ٲس سپدن واجِنۍ، تَتھ چھُ اللہ تعالیٰ پٮ۪ٹھۍ کِنی رُکاوان۔ یا اگر بلاے تہِ آسٮ۪س نہٕ کینٛہہ نٲزِل گژھن واجِنۍ، تیٚلہِ چھُ اللہ تعالیٰ أمۍ سُنٛد یہِ دُعا ٲخرت خٲطرٕ محفوٗظ تھاوان۔ اور رِوایتن منٛز چھُ آمُت کہِ قیامت کہِ دۄہ وٕچھِ اکھ اِنسان ثوابٕکۍ بٔڑۍ بٔڑۍ انبار پانس برونٛٹھ کنہِ عملو ورٲے۔ یہِ دَپہِ، یا اللہ، مےٚ چھَنہٕ یِژھ عملہ کٔرمٕژ کِہیٖنۍ، یِم ثواب یِم کَتہِ آیہِ؟ اللہ تعالیٰ فرماوٮ۪س، یِم گٔے تِم دُعا، یِم دُعا ژٕ دُنیاہَس اندر اوسُکھ کران، مگر کُنہِ مصلحتہٕ سۭتۍ اوسُکھ نہٕ تِم دُعا بہٕ قبوٗل کران کینٛہہ۔ یِتھ پٲٹھۍ عام طور چھُ اَسہِ تجرُبہٕ، کُنہِ وقتہٕ چھُ بَچہٕ وَنان، تَلہٕ حظ بابا، مےٚ دِ رۄپیہِ 10۔ مٲلۍ چھِ أمِس بینکَس منٛز تہِ آسان رۄپیہِ لَچھ تھوٚومُت، لیکِن یِتھ پٲٹھۍ چھُنہٕ أمِس 10 رۄپیہِ دِوان۔ کیٛازِ؟ اگر أمِس بہٕ 10 رۄپیہِ دِمہٕ، أمۍ سٕنٛدۍ عادت بَنَن غلط۔ یہِ کھیٚیہِ ہُتہِ زیادٕ مِٹھٲے، أمِس گژھن دَنٛد خراب۔ یا یہِ کھیٚیہِ زیادٕ کوکا کولا، أمِس گژھِ أنٛدرَم گژھن أمِس خراب، میٛادٕ گژھِ أمِس خراب۔ ییٚلہِ مول کُنہِ وقتہٕ یہِ رُکاوان چھُ، مگر تَتھ منٛز چھُ بَچہٕ سٕنٛز شفقت آسان، بَچَس پٮ۪ٹھ رحم آسان۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ کُنہِ وقتہٕ کٲنٛسہِ بنٛدٕ سُنٛد دُعا چھُنہٕ قبوٗل کران۔ یہِ بنٛدٕ چھُ بے صبر گژھان، یہِ چھُ وَنان، ہے، کیٛاہ سا ہے، رب چھُنہٕ میون کیٛاہ بوزٲنی کِہیٖنۍ۔ حالانکہ سُہ چھےٚ حقیٖقت آسان۔ حقیٖقت چھِ، رب چھُ أمۍ سُنٛد پرٛٮ۪تھ وقتہٕ بوزان، أمۍ سُنٛد پرٛٮ۪تھ اکھ دُعا چھُ قبوٗل گژھان۔ گویا یُس دُعا تہِ تُہۍ کٔرِو، خۄداے سٕنٛدِس کھاتَس منٛز چھُنہٕ یہِ رد گژھان کِہیٖنۍ۔ بے شک۔ یِتھ پٲٹھۍ آز چھُ، مثال کرٕ بہٕ تۄہہِ عرض، آز چھُ بینکن ہُنٛد تیُتھ انتظامہ بنیومُت، اگر تُہۍ JK banks منٛز بٔرِو نا پونٛسہٕ، سٹیٹ بینک آف انڈیا منٛز ہیٚکِو کٔڑِتھ۔ ہاں، سٹیٹ بینک آف، ہاں۔ اگر تتہِ بٔرِو پونٛسہٕ، بیٚیہِ کُنہِ بینکہٕ منٛز ہیٚکِو، یہِ چھُ سورُے انٹرنیٹ کہِ ذٔریعہٕ وٕنکیٚس جُڑِتھ یہِ نظام۔ اگر اللہ تعالیٰ ہن ییٚمہِ دُنیا منٛز دیُتنَے نہٕ کِہیٖنۍ، ہُتہِ دی۔ اگر أکِس شکلہِ منٛز دیُتنَے نہٕ کِہیٖنۍ، بیٚکِس شکلہِ منٛز دی۔ ژٕ کیٛازِ چھُکھ بے صبر گژھان؟ ژٕ کیٛازِ چھُکھ مایوٗس گژھان؟ لا تقنطوا من رحمة الله۔ اچھا، اکھ کتھ کرٕ بہٕ تۄہہِ بیٚیہِ عرض۔ تُہۍ وٕچھِو اللہ تعالیٰ سُنٛد کوتاہ فضل چھُ، اللہ تعالیٰ کوتاہ چھُ بندن پٮ۪ٹھ۔ اللہ تعالیٰ چھُ فرمان، "وما أنا ربك بظلام للعبيد"، بہٕ تُہُنٛد رب چھُس نہٕ بندن پٮ۪ٹھ ظٲلِم کِہیٖنۍ۔ بنی اسرائیلن اندر چھُ اکھ شخص اوسمُت، 400 ؤرین کٔر أمۍ بت پرستی۔ کٔژن ہتن ؤرین؟ 400 ؤرین۔ روحِ تصوفس منٛز چھُ یہِ واقعہ لیکھان۔ 400 ؤرین یُس انسان بت پرستی کرِ، تس کوتاہ سیاہ دل آسہِ گوٚمُت۔ 400 وٕہٕرۍ کوٚرُن، برونٛٹھ پٲٹھۍ سٮ۪ٹھاہ عمر آسان لوٗکن۔ حضرت نوح سُنٛد چھُو تۄہہِ بوٗزمُت تہِ، پوٚرمُت تہِ قرآنِ پاکس اندر، 950 ؤرین کوٚر تٔمۍ تبلیغٕے۔ اتھ کُس ہیٚکہِ انکار کٔرِتھ؟ یہِ چھُ قرآن ونان۔ 400 وٕہٕرۍ کوٚرُن أمِس تپھ، دگ، کلہٕ دود۔ یہِ گوٚو أکِس بُتس برونٛٹھ کُن، یہِ چھُ آہ و فُغاں اَتہِ کران، یہِ چھُ فریاد کران أمِس معبوٗدِ بٲطلس برونٛٹھ کنہِ، مےٚ بڑراو تہٕ یہِ کلہٕ دود، لیکن کلہٕ دود بلیو نہٕ أمِس۔ أمۍ سوٗنٛچ، دوٚپُن، 400 ؤری گٔے مےٚ بُت پرستی کران، اور 400 وٕہٕرۍ پیٚیو مےٚ اکھ معموٗلی مسلہٕ اکھ، آیاو درپیش۔ یہِ ہیوٚک نہٕ یہِ بُت میون یہِ مسلہٕ حل کٔرِتھ کِہیٖنۍ۔ یہِ کتھ لگہِ مےٚ؟ أمۍ شوٗر پانے یہِ بُت پھُٹرٲوِتھ۔ تہٕ أمۍ اوس بوٗزمُت اتھ زمانس اندر کہِ اکھ پیغمبر اکھ چھُ، سُہ چھُ ونان بیٚیہِ تہِ چھُ کُس تام خۄدا، سُہ چھُ آسمانن پٮ۪ٹھ وغیرہ وغیرہ۔ دوٚپُن، بہٕ گژھٕ بیت المقدس، یِم چھِ اپٲری ٲسمٕتۍ بسان، بہٕ دِمہٕ موسیٰ سٕنٛدِس خۄدایس تہِ کرٛیکھا۔ کتھ سٕنٛدِس خۄدایس؟ اللہ تعالیٰ کوتاہ چھُ پننٮ۪ن بندن پٮ۪ٹھ مہربان۔ یہِ حظ گوٚو خۄداے سٕنٛدِس گرس منٛز، یہِ چھُ ونان، یا ربِ موسیٰ و ہارون۔ کیٛاہ ونان چھُ؟ یا ربِ موسیٰ و ہارون۔ اے موسیٰ تہٕ ہارون سٕنٛدِ خۄداے، یِم ٲسۍ بٲے بارٕنۍ زٕ، یِم ٲسۍ خۄدایَن دۄنوَے پیغمبر بنٲومٕتۍ أکسٕے زمانس منٛز۔ مگر اَمہِ خٲطرٕ اوس گۄڈٕ دُعا کوٚرمُت حضرت موسیٰ ہن، خۄدایا، مےٚ چھِ زبٲنۍ منٛز لُکنت، بہٕ چھُس نہٕ لوٗکن برونٛٹھ کنہِ بیان ہٮ۪کان تیوٗت زیادٕ واضح پٲٹھۍ کٔرِتھ کینٛہہ۔ هو أفصح مني، ہُہ چھُ میانہِ کھۄتہٕ زیادٕ فصیح، یہِ بناوتن مددگار مےٚ یتھ کامہِ اندر۔ خۄدایَن دِژ حضرت ہارونس تہِ پیغمبری تہٕ نبوت۔ یا ربِ موسیٰ و ہارون، یُتھُے أمۍ کوٚر، آواز آیہِ، غٲبی آواز، لبیک یا عبدی۔ سبحان اللہ۔ لبیک یا عبدی۔ اے میانہِ بندٕ، بہٕ چھُس حٲضِر، وَن کیٛاہ چھُ؟ یا اللہ، بہٕ چھُس ییٚمۍ تَپَن عٲجِز کوٚرمُت، بہٕ چھُس کَلہٕ دٲدۍ عٲجِز کوٚرمُت۔ خۄدایا، ژٕ کر تہٕ میون یہِ کَلہٕ دود کر تہٕ دوٗر، میون یہِ تَپھ کر تہٕ دوٗر۔ اللہ تعالیٰ ہَن کوٚر فوراً أمۍ سُنٛد مسلہٕ حل۔ وۄنۍ درٛاو یہِ حضرت موسیٰ، دوٚپُن، وۄنۍ کَرٕ بہٕ توبہٕ۔ یوٗت بوٚڑ خۄداے، بہٕ چھُسا وٕنیُک تام أمِس نِش دوٗر اوسمُت؟ یہِ اوسمُت مےٚ ژھانٛڈان پرٛٮ۪تھ وقتہٕ۔ 400 وَہٕرۍ دِژمَس کرٛیکھ تہٕ حٲضِر۔ ہُمِس برونٛٹھ کَنہِ گژھرووُم ڈٮ۪کہٕ 400 ؤرِین تہٕ کُنہِ نہٕ کینٛہہ۔ یہِ گوٚو حضرت موسیٰ ہَس نِش یہِ چیٖز وَننہٕ خٲطرٕ کہِ اے موسیٰ، اگر کٲنٛسہِ اِنسانَن 400 ؤرِین آسہِ بُتٕچ عبادت کٔرمٕژ، یِتھِس شخص سُنٛد توبہٕ چھا قبوٗل گژھان؟ وۄنۍ کوتاہ نرم دِل ہٮ۪تھ چھُ یہِ درٛامُت؟ أمِس کۭژاہ عٲجزی گٔے اَتہِ وۄنۍ؟ اللہ۔ کیٛاہ وَنہِ یہِ پیغمبرس؟ کیٛاہ چھُ وَنان؟ اگر کٲنٛسہِ شخصن، کیٛاہ؟ 400 ؤرِین بُت پرستی آسہِ کٔرمٕژ۔ 400 ؤرِین کیٛاہ آسہِ کٔرمٕژ؟ بُت پرستی۔ یِتھِس اِنسان سُنٛد، یِتھِس ظٲلمہٕ سُنٛد توبہٕ چھا قبوٗل گژھان؟ حضرت موسیٰ اوس جلٲلی پیغمبر۔ یہِ لوٚگ اَسَس زیٖر کرنہِ۔ ہُمِس گٔے راے، یہِ والہِ مےٚ شاید اَتھ سۭتۍ کینٛہہ ٹاس، تہٕ تِکیٛازِ حضرت موسیٰ سٕنٛدِ جولٲنی ہٕنٛدۍ، تسٕنٛدِ جوٲنی ہٕنٛدۍ اور تسٕنٛدِ قوتٕکۍ قصہٕ ٲسۍ کیٛاہ؟ بڑٕ مشہوٗر تہِ۔ یہِ حض چھُ ژلان۔ کُس ژلان چھُ؟ کُس ژلان چھُ؟ یِہوٚے بُت پرست۔ یہِ بُت پرست چھُ ژلان۔ ژلان چھُ یہِ کتھ ہٕنٛدِ ہٲبتہٕ؟ حضرتِ، وۄنۍ گوٚژھ نہٕ مےٚ مارُن کُس؟ حضرتِ موسیٰ لایو نا أکِس نفرس اَکہِ دۄہ یِتھ پٲٹھۍ مُکٲلِش لاینس، فَوَکَزَہُ فَقَضَى۔ تٔمۍ کوٚر تٔتھۍ سۭتۍ گوٚو سُہ، یہِ حض گُزرِتھ چھُ مشہوٗر کُس قرآن چھُ، خبر کٔژِ پھِرِ آسیو تفسیٖرس اندر بوٗزمُت یہِ۔ تو یہِ شخص چھُ ژلان۔ کٔژَن ہتن ؤرین ہُنٛد بُت پرست؟ 400 ؤری۔ وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا۔ وحی آیہِ کتھ ہٕنٛدِ طرفہٕ؟ اللہ تعالیٰ۔ اے موسیٰ، 400 ؤرۍ آیاو از میون بندٕ مےٚ کُن، تہٕ ژٕ چھان یہِ مےٚ نِش کران جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی۔ اے موسیٰ، ژٕ چھُکھ مےٚ سوٗزمُت اَمہِ چیٖزٕ خٲطرٕ، میٲنۍ بندٕ جُڑاوہَکھ مےٚ سۭتۍ۔ میٲنۍ بندٕ جُڑاوہَکھ مےٚ سۭتۍ۔ اَمہِ غرضہٕ چھُکھ ژٕ مےٚ سوٗزمُت یَتھ دُنیاہَس اندر۔ ژٕ چھُکھ نہٕ مےٚ سوٗزمُت درٛوتھ ہٮ۪تھ کینٛہہ کہِ میٲنۍ بندٕ یِن مےٚ کُن تہٕ پتہٕ ژٕ کرکھ کانٛہہ تِژھ ایٚکٹِوِٹی تہٕ ییٚمہِ سۭتۍ میٲنۍ بندٕ مےٚ نِش ژلن۔ ما برون را نہ نگریم و کال را، ما درون را بنگریم و حال را۔ اے موسیٰ، بہٕ چھُسے نہٕ ظٲہری کالس وٕچھان کینٛہہ، جیہِ ہٕنٛدِس۔ بہٕ چھُسے دِلہٕ کِس حالس وٕچھان۔ وَنان اکھ شخص اوس وَنان، تسبو کرُن یا کریٖمُ۔ أمِس گوٚو نہٕ یا کریٖمُ تگان کرُن کِہیٖنۍ، یہِ گوٚو کران کیٛاہ؟ یا کرٛمُ، یا کرٛمُ۔ اَتھ پٮ۪ٹھ تہِ آو حضرت موسیٰ اَتھ اَکہِ دۄہ۔ یُتھ نفر تہِ، مطلب، تٔمۍ کَرے، ہے، ژٕ کیٛاہ چھُکھ یہِ کران؟ ژےٚ چھے نہٕ ذِکِر تگان کرٕنۍ یا کانٛہہ چیٖز۔ بہرحال، سب، تَتھ اندر تہِ بَنہِ بدنیتی کینٛہہ۔ پیغمبر چھُنہٕ بدنیتی سۭتۍ کٕہٕنۍ کٲم کران۔ لیکن اللہ تعالیٰ یُس چھُ فرماوان، رحمتِ حق بہا نمی‌جوید، بہا نمی‌جوید۔ فارسی پٲٹھۍ فرماوان، اللہ تعالیٰ سٕنٛز رحمت چھِ بہانہٕ ژھانٛڈان، سُہ چھُنہٕ قۭمَتھ ژھانٛڈان کینٛہہ۔ اگر قۭمَتھ ژھانٛڈِ رۄب سٕنٛز رحمت، سُہ کَس چھُ طاقت تیوٗت، سُہ کَڑِ رۄب سٕنٛدِ رحمتُک قۭمَتھ؟ اللہ اکبر۔ اللہ تعالیٰ چھُ بہانہٕ ژھانٛڈان، کانٛہہ بہانہ گوٚژھ مےٚ لَگُن، کانٛہہ بہانہ، کانٛہہ بہانہ گوٚژھ مےٚ لَگُن، بہٕ کَرٕ ہا أمِس بنٛدٕ سٕنٛدٮ۪ن گۄناہَن کیٛاہ کَرٕ ہا؟ چنانچہ أکِس حدیثس اندر چھُ آمُت، فرماو جناب نبی اکرم صلی اللہ علیہ وسلم۔ کہ اللہ تعالیٰ ہس کوتاہ چھُ بندٕ ٹوٹھ اور اللہ تعالیٰ کوتاہ چھُ امہِ چیٖزٕچ خواہش تھاوان، یہِ بندٕ گوٚژھ مےٚ کُن رجوع کرُن۔ فرمووُکھ، اللہ تعالیٰ کوتاہ خۄش چھُ تمہِ وقتہٕ گژھان، ییٚمہِ وقتہٕ گُناہ گار بندٕ اللہ تعالیٰ ہس کُن رجوع چھُ کران۔ آمُت چھُ رِوایتن اندر کہ حضوٗرو فرموو کہ اگر اکھ شخص سفرس اندر آسہِ، أمِس آسہِ سوٲرۍ سۭتۍ، أکِس کُلِس تل رُکہِ یہِ اَکہِ وقتہٕ اور أمِس پیٚیہِ نیٚنٛدٕر اَتہِ اور یہِ سوٲرۍ ژَلہِ، یہِ حظ یہِ دٔچھِنۍ کھووٕرۍ کُنہِ جایہِ اور یہِ ژھانٛڈِ پتہٕ واریاہَس أمِس اَتھ سوارِ، یہِ سوٲرۍ یی نہٕ أمِس اَتھِ اور مایوٗس گٔژھِتھ بیٚہہِ یہِ کُلِس تل، أمِس پیٚیہِ بیٚیہِ نیٚنٛدٕر اور ییٚلہِ أمِس نیٚنٛدٕر پیٚیہِ مایوٗس گٔژھِتھ کہِ سوٲرۍ گٔے أمِس ضایع ریگِستانَس اندر، سفرَس اندر۔ اور ییٚلہِ یہِ بیٚیہِ دُبارٕ ہُشیار گژھِ، اچانک وٕچھِ یہِ پانَس برونٛٹھ کَنہِ پَنٕنۍ سوٲرۍ۔ اچانک وٕچھِ یہِ پانَس برونٛٹھ کَنہِ پَنٕنۍ۔ گۄڈٕ کَرے تلاش، مگر سوٲرۍ آیہِ نہٕ اَتھِ۔ وۄنۍ کٔرٕن نہٕ تلاش تہِ کینٛہہ، اچانک وٕچھِن۔ أمِس گوٚو وَنُن، یا جذباتن اندر، یہِ چھُ خۄداے سُنٛد حمد ثنا لوٚگ یہِ بیان، أمِس گوٚو وَنُن، اے میانہِ خۄدایہِ، ژٕ چھُکھ خۄدا، بہٕ چھُس چون بندٕ۔ مگر اتھ خوشی منٛز ژوٚل أمۍ نیٖرِتھ، اے میانہِ خۄدایہِ، میانہِ خۄدایہِ۔ بہٕ چھُس خۄدا تہٕ ژٕ چھُکھ میون بندٕ۔ بندٕ۔ یہِ ژوٚل أمِس خوشی سۭتۍ تہِ۔ أمِس بَنہِ نہٕ نیت یہِ وَننَس کِہیٖنۍ۔ نیت ٲس نہٕ کینٛہہ۔ حضوٗرو فرموو، أمۍ سٕنٛز خوشی ہُنٛد ؤنِو کوتاہ خۄش گوٚو یہِ اَمہِ وقتہٕ۔ یہِ یُس لفظ أمِس وَنُن اوس، سُہ تہِ ووٚن نہٕ أمۍ کِہیٖنۍ۔ أمۍ ووٚن اُلٹا پَلٹ۔ لیکن اللہ تعالیٰ چھُ أنٛدرِمِس حالَس وٕچھان۔ حضوٗرو فرموو، اَمہِ کھۄتہٕ چھُ زیادٕ اللہ تعالیٰ خۄش تَمہِ وقتہٕ گژھان، ییٚمہِ وقتہٕ بُتھِ پھیُر بنٛدٕ خۄدایَس کُن یِوان چھُ۔ ہاں، کُس؟ کانٛہہ بنٛدٕ آسہِ بُتھِ پھیُر، رۄب سُنٛد نافرمان آسہِ، ییٚلہِ یہِ توبہٕ کران چھُ، ہاں، ییٚلہِ یہِ توبہٕ کران چھُ۔ اللہ تعالیٰ چھُ مہربان گژھان۔ اللہ تعالیٰ چھُ أمۍ سُنٛد توبہٕ قبوٗل کران۔ اللہ تعالیٰ چھُ أمۍ سُنٛد توبہٕ قبوٗل۔ بلکہِ چھُ اللہ، "إن الله يغفر الذنوب جميعا"۔ اللہ تعالیٰ چھُ أکِس جایہِ فرماوان، ییٚلہِ وحشیَن واریاہ، یعنی وحشیَس فرموو رسوٗلِ خۄدایَن، ژٕ اَن ایٖمان، اور تٔمۍ تھٲے شرط کینٛہہ۔ اور پٔتِس فرمونس اللہ رسول اکرم صلی اللہ علیہ وسلم، آیت روٗز، ترٛیٚیہِ پھِرِ گٔے آیت تتھ متعلق نٲزِل۔ پتہٕ آو أمِس وننہٕ، ژٕ کیٛاہ چھُکھ ونان؟ ژےٚ چھا حضرت حمزہ شہیٖد کوٚرمُت؟ حضرت حمزہ کٔمۍ کریو شہیٖد؟ وحشین۔ کٔمۍ کریو؟ تس اوس وحشی ناو۔ پتہٕ ووٚن أمۍ وحشین تہِ ایٖمان۔ لیکھن وٲلۍ چھِ لیکھان، بیان کران، یتھ صحابن ہٕنٛدِس صفس منٛز قیامت کہِ دۄہ حضرت حمزہ آسہِ، تٔتھۍ منٛز آسہِ قیامت کہِ دۄہ حضرت وحشی تہِ۔ وارٕ تھٲیزیو تُہۍ یاد۔ اللہ اکبر۔ وحشی اوس تیٖتسٕے کالس، ییٖتِس کالس اسلام نِش سُہ دوٗر اوس، اور پتہٕ دِژ أمِس بشارت رسوٗلِ خۄدایَن أکِس موقعہٕ، "إن الله يغفر الذنوب جميعا۔" سبحان۔ اے، ژٕ کتھ چھُکھ شرط تھاوان، اکھ شرط تہٕ بیٛاکھ شرط؟ اللہ تعالیٰ سٕنٛز رحمت چھِ ییٖژ وسیع، اللہ تعالیٰ کٔری چانٮ۪ن سارنٕے گۄناہن مغفرت۔ وحشین ہُنٛد ایٖمان۔ وحشین ہُنٛد۔ مگر اکھ چیٖز اوس، رسول اللہ صلی اللہ علیہ وسلم فرموو وحشیَس، فرمووس، ییٚلہِ ژٕ آسکھ یِوان، مےٚ برونٛٹھ کنہِ ٲسۍزٮ۪ن بیٚہوان، مےٚ پتہٕ کنہِ ٲسۍزِ بیٚہوان۔ کیٛازِ؟ أمۍ اوس نا بڑٕ بے دردی سان۔ اور وحشی چھُ پانہٕ بیان کران، مےٚ اوس نہٕ یوٗت مُسلہ کرُن، یعنی نستہِ مُبارک شہیٖد کرٕنۍ، مُبارک کن شہیٖد کرٕنۍ وغیرہ، یا مُبارک وٕٹھ ژٹٕنۍ، مےٚ اوس نہٕ یہِ ارادٕ۔ مےٚ ہسا اوس پننہِ مالکن، یُس مےٚ ٲس، تٔمۍ اوس ووٚنمُت کہِ میون یُس زن سُہ پِتُر چھُ، سُہ گوٚو جنگِ بدرس اندر مارٕ، تَمیُک انتقام ہٮ۪تھ ژٕ رسوٗلِ خۄداے سٕنٛدِس پِترس آز جنگِ اُحدس اندر، کتھ اندر؟ جنگِ، تہٕ بہٕ کرتھ غلٲمی نِش تہٕ آزاد۔ بہٕ ہسا اوسُس پننہِ آزٲدی ودان، نتہٕ کرہن نہٕ بہٕ حضرت حمزہس ہیوٗ رفیٖق تہٕ شفیٖق خۄداے سُنٛد بندٕ یِتھ پٲٹھۍ بے دردی سان شہیٖد کینٛہہ۔ تہٕ میانہِ وننُک مطلب چھُ یہِ، تُہۍ لگٲیِو پانے اندازٕ، اللہ تعالیٰ سٕنٛز رحمت کۭژاہ وسیع چھِ۔ کہِ علماء چھِ فرماوان، صحابن ہٕنٛدۍ صف لگان تتہِ الگ، اور کوتاہ بوٚڑ گۄناہ چھُ کوٚرمُت وحشین تَمہِ وقتہٕ، کوتاہ، ییٚلہِ تٔمۍ حضرت حمزہ شہیٖد کوٚر، لیکن پتہٕ کوٚرُن توبہٕ۔ ہاں، کیٛاہ کوٚرُن؟ اور اللہ تعالیٰ چھُ یوٗت بوٚڑ کریٖم، یوٗت بوٚڑ، یعنی یہِ حظ یہِ بہانہٕ کران تلاش۔ کانٛہہ بہانہ گوٚژھ مےٚ لگُن أمِس، کیٛازِ؟ بندس کیٛاہ پتہ چھُ جہنم کیٛاہ گوٚو؟ تہِ زانہِ حضرتِ اللہ جل شانہ۔ جہنم کوتاہ، اللہ تعالیٰ چھُ یہِ بندٕ، کٲنٛسہِ بندٕ سُنٛد طاقت چھُنہٕ سُہ ہیٚکہِ جہنمُک سُہ عذاب برداشت، مگر کرُن چھُ تِمن انسانن، یِمن انسانن عٲجزی سان، انکسٲری سان یتھ دُنیاہس اندر دیٖنٕچ کتھ سمجھاونہٕ یِوان چھِ، لیکن تِم چھِنہٕ ٹس سے مس گژھان کِہیٖنۍ۔ لہذا میانیو محترم بزرگو اور دوستو، یِمن دیٖنی مجالسن ہُنٛد کیٛاہ چھُ مطلب؟ وٕنکیٚس چھُ خۄدایَس پتہٕ چھُ أسۍ یژھان ییٚمہِ کہِ ذٔریعہٕ لوٗکن منٛز گوٚژھ اکھ مزاج گژھُن پٲدٕ دیٖنٕچ کتھ بوزنُک، دیٖنٕچ کتھ بوزنُک گوٚژھ مزاج۔ وٕنکیٚس چھُ بدقسمتی اکھ چیٖز گٔمٕژ، آز کل چھُ دیٖنٕچ کتھ بوزنُک سُہ مزاجی ختم گوٚمُت۔ ہاں، برونٛٹھ اگر سٲنۍ بُزرگ اَن پڑھ بٲے تِم بِچارٕ، ہاں، حالانکہ برونٛٹھِم مولوی صاحبان بٲے باجے، مےٚ چھُ بوٗزمُت کینٛہہ بٲے ڈنٛڈٕ ہٮ۪تھ پھیران، تِم بٲے لوٗکن ڈانٛٹھ ڈپٹ تہِ کران۔ اَمہِ پتن تہِ بٲے لوٗکھ تِمن مولوین ہٕنٛز کتھ، ہاں، کیٛاہ، ہاں، بوزان۔ لہذا میانیو محترم بزرگو اور دوستو، مےٚ کوٚر تۄہہِ یہِ عرض کہِ اللہ تعالیٰ سٕنٛز رحمت چھِ یتھ دُنیاہس اندر اکھ بہانہٕ تلاش کران۔ کانٛہہ بہانہ گوٚژھ اَسہِ بنُن، أمِس بنٛدٕ سٕنٛدٮ۪ن گۄناہَن کَرٕ ہا کیٛاہ؟ اور ییٚلہِ حٲکِم مہربان گژھان چھُ کُنہِ وقتہٕ، سُہ چھُ سٲیلَس اورَے وَنان، ییٚمہِ ییٚمہِ قٕسمُک درخواست، یِتھ پٲٹھۍ لیکھ درخواست۔ تَتھ ہا لیکھِ نفسِ مظموٗن یِتھ پٲٹھۍ، یہِ کٔرۍ زِ، یہِ کٔرۍ زِ، یہِ کٔرۍ زِ۔ چھا وَنان کِنہٕ کِہیٖنۍ چھُنہٕ وَنان؟ یہِ لفظ لیکھزٮ۪س۔ حٲکِم وَنان اورَے۔ اور یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ اَسہِ قرآنِ پاکَس منٛز دُعا منٛگنُک مضموٗن تہِ ہیٚچھناوان۔ ہاں، کیٛاہ چھُ؟ ہاں، دُعا منٛگنُک، ہاں۔ مثلاً، ربنا لا تؤاخذنا إن نسينا أو، یہِ چھا سون دُعا؟ یہِ چھُ ربٕے اَسہِ ہیٚچھناوان۔ یِتھ پٲٹھۍ ٲسِو میٛانیو بنٛدو مےٚ برونٛٹھ کَنہِ دُعا۔ یا ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب۔ ربنا إننا آمنا، یِم چھِ سٲری دُعا۔ اور بذاتِ خود یُس سورہ فاتحہ أسۍ پران چھِ پرٛٮ۪تھ نمازِ اندر، الحمد للہ رب، اتھ منٛز تہِ چھِ أسۍ ونان، إياك نعبد وإياك نستعين۔ اے خدایہِ، أسۍ چھِ چٲنی بندگی کران اور بیٚیہِ چھِ ژےٚ مدد تہِ، بیٚیہِ چھِ ژےٚ مدد تہِ منٛگان، بیٚیہِ چھِ ژےٚ مدد تہِ منٛگان۔ یہِ مضموٗن تہِ ہیٚچھنو اَسہِ کٔمۍ؟ حضرت تھانویَن چھِ مناجاتِ مقبوٗل لیٚچھمٕژ، تَتھ اندر چھُ خدایَس کُن سُہ وَنان، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے تو اسے بیزار ہے۔ سبحان اللہ۔ اے خدایا، دۄہلہِ راتہِ، تَلہٕ ژٕ وَن تہٕ مےٚ، رٲژ سٕنٛزِ 12 بجے چھُ اَکھ شخص یا 1 بجے راتھ بسترس منٛز وَنان، وَنو تۄہہِ، دُعا خٲطرٕ چھُنہٕ وضوٗ شرط کِہیٖنۍ، وضوٗ آسُن چھُ افضل، بہتر چھُ، شرط چھُنہٕ۔ اگر بلا وضوٗ تہِ وٕڑنِس منٛز راتلہِ کانٛہہ اِنسان وَنٮ۪تھ، یا اللہ، میون یہِ مسلہٕ کر حل، با خدا، أمۍ سُنٛد دُعا تہِ چھُ اللہ تعالیٰ بوزان۔ ہاں، أمۍ سُنٛد دُعا تہِ چھُ اللہ تعالیٰ قبوٗل کران۔ وَنان کَتہِ چھِ؟ نہ حظ، أمِس چھُنہٕ یورٕ کَنہِ اگر بیٚیہِ کانٛہہ بٲژ تَتہِ شۄنٛگِتھ آسہِ، تَس چھَنہٕ پَتہ یہِ کیٛاہ چھُ وَنان۔ یہِ چھُ وٕڑنہِ تٔلی کیٛاہ تام کَتھٕ کَران خۄدایَس سۭتۍ۔ راتہِ اوس رسوٗلِ اکرم صٲب تھوٚد وۄتھان اور اَمہِ پَتہٕ اوس آسمانَس کُن نظر ترٛاوان، ربنا ما خلقت هذا باطلا۔ خدایا، یوٗت بوٚڑ آسمان تہٕ تارک وغیرہ، یہِ کوٚرتھن نہٕ خامخا تہٕ فضوٗل چھےٚ پٲدٕ۔ سبحانك فقنا عذاب النار۔ اے خداے، اَسہِ بچاو نارِ جہنم کہِ عذاب نِش۔ کوتاہ چھُ اللہ تعالیٰ۔ اور پنٕنۍ تِم کِتھ پٲٹھۍ عرض و معروض کِتھ پٲٹھۍ کرو ربس برونٛٹھ کنہِ أسۍ، یہِ تہِ چھُ اَسہِ ہیٚچھناوان حضرتِ اللہ جل۔ منٛگوا اللہ تعالیٰ ہس۔ تہٕ یُس ونان چھُ، بہٕ ہسا آسہٕ روزانہٕ 5 5، 10 10، 15 15 منٹ کڑان اور بہٕ آسہٕ مناجات اللہ تعالیٰ سۭتۍ کران۔ حالانکہ مےٚ ووٚنمو تۄہہِ، وضوٗ کرُن، با وضوٗ آسُن، قبلہٕ، یہِ چھُ زیادٕ افضل۔ لیکن وٕڑنِس تل اگر بلا وضوٗ تہِ خۄدایس کُن دُعا کٔرِو، قسم خۄداے سُنٛد چھُنہٕ خۄدا رد کران۔ بے شک۔ کروا انشاءاللہ؟ روزانہٕ کینٛہہ وقت کڑُن، اگر چلیو، اکھ کتاب اکھ ونمو بہٕ تۄہہِ، اگر تُہۍ 15 15 منٹ تمہِ خٲطرٕ روزانہٕ کٔڑِو۔ کٔژ منٹ؟ بہٕ ما چھُس ونان گٲنٛٹہٕ، اوٚڑ گٲنٛٹہٕ۔ مولانا اشرف علی تھانوی صٲبن چھِ اکھ کتاب لیٚچھمٕژ، مناجاتِ مقبوٗل۔ ہاں، کیٛاہ لیوٚکھمُت؟ مناجاتِ مقبوٗل۔ سُہ چھَنہٕ تٔمۍ پانہٕ سُہ کتاب لیٚچھمٕژ۔ تمام قرآن منٛز چھِس دُعا کٔڑمٕتۍ اور حدیثن منٛز یِم دُعا کٔرمٕتۍ چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِم دُعا چھِس أکسٕے جایہِ کٔرمٕتۍ جمع۔ پتہٕ چھِ ستن حصن منٛز کٔرمٕتۍ تقسیٖم۔ بٹوارِ پٮ۪ٹھ چھُ یہِ وظیفہٕ شروٗع آسان کرُن۔ بٹوار، آتھوار، ژٔنٛدٕروار، بوموار، بۄدوار، برٛٮ۪سوار تہٕ جمعہ دۄہ چھُ یہِ ختم گژھان۔ ہاں، اتھ منٛز چھِ ستھ حصہٕ اور ٹوٹل لگان چھِ 10 منٹ اکھ اکھ حصہٕ پرنس۔ اور اگر کٲنٛسہِ وۄنۍ شوق آسہِ، بہٕ پرٕ ہا اردوٗ پٲٹھۍ تہِ، ہاں، بہٕ پرٕ ہا، ہاں۔ اردوٗ پٲٹھۍ۔ اَمیُک ترجمہٕ۔ تِمو چھُ نظمس منٛز پننِس أکِس خلیفہٕ سٕنٛدِ ذٔریعہٕ تتھ نظم منٛز، مثال، اکھ مثال ووٚنمو بہٕ تۄہہِ۔ اللہ تعالیٰ چھُ فرماوان، "رب ارحمهما كما ربياني صغيرا۔" او میانیو بندو، تَلہ یِتھ پٲٹھۍ کٔرۍتو تُہۍ دُعا، خۄدایا، یِتھ پٲٹھۍ بہٕ مٲلۍ تہٕ ماجہِ لۄکچارس منٛز رُچھنس، یتھ بُجرس منٛز کر تِہنٛدِس حالس پٮ۪ٹھ رحم۔ یہِ چھُ اَمہِ دُعاہُک معنی۔ تِمو چھُ یِتھ پٲٹھۍ ترجمہٕ کوٚرمُت حضرت تھانویو، تِہنٛدۍ خلیفن۔ جیسے بچپن میں میرے ماں باپ نے رحمت و شفقت سے پالا ہے مجھے، تو بھی ان پر یا الٰہی رحم کر، ان کو رحمت کا صلہ دے سر بسر۔ یہِ چھُ اَمیُک دُعا۔ تُہۍ وٕچھِو، تَتھ چھُ معنی برابر، یی چھُ تَتھ معنی بَنان۔ ہاں، یہِ چھُ تَتھ معنی بَنان۔ اچھا، اگر تِم سُہ تہِ کانٛہہ کٲنٛسہِ عیٖز، کانٛہہ عاشق آسہِ رۄبہٕ سُنٛد، أتی پَرِ، تَتھ لَگنَس 20 مِنَٹ، تَتھ پورشَنَس اُردوٗ کِس، ہُتھ لَگنَس 10 مِنَٹ، یا یَتھ کوٗتاہ لَگٮ۪س؟ اگر اوٚڑ گٲنٛٹہٕ اَکھ اِنسان کَڑِ، پَتہٕ وٕچھتَن یہِ، اَز کیٛاہ چھِ أمۍ سٕنٛدِ دِلٕچ کیفیت؟ 6 رٮ۪تَن ییٚلہِ یہِ عمل روزِ برابر کَران، پَتہٕ وٕچھن 6 رٮ۪تۍ أمۍ سٕنٛدِ دِلٕچ کیفیت کیٛاہ آسہِ۔ خۄداے سُنٛد قسم وٕچھِو۔ تجربہٕ کٔرِو۔ اور بیٚیہِ وٕچھن تمام آفات و بلیاتو نِش تھایس محفوٗظ حضرتِ۔ کروا، کروا انشاءاللہ۔ مہ دٔپِو سُہ کِتاب کۭتِس، 100، 200 یی نہٕ سُہ کِتاب۔ سُہ چھَنہٕ مسلن ہٕنٛز کِتاب کِہیٖنۍ، تُہۍ دٔپِو سُہ چھُ مسلن ہٕنٛز کِتاب۔ سُہ چھُ دُعا۔ ہاں، کیٛاہ چھُ؟ تِم دُعا یِم قرآنِ شریٖفس اندر اللہ تعالیٰ فرماوان چھُ، تِمنٕے آمُت چھُ ترجمہٕ کرنہٕ نظمس اندر، تِکیٛازِ نظم چھُ انسانس زیادٕ پہنس سٔنِتھ گژھان۔ نظم چھُ انسانس زیادٕ پہنس سٔنِتھ گژھان۔ تو لہذا گژھِ نہٕ، یہِ ووٚن نا تۄہہِ مےٚ، دراصل مےٚ وَنیٛامو تۄہہِ، اگر تُہۍ تہِ ییٚتہِ یہِ اہتمام کٔرِو، صلاتِ استسقا پٔرِو ترٛٮ۪ن دۄہَن، 8 بجے، 8:30 بجے، 9 بجے نیٖرِو، گنٹہٕ اکھ گُزٲرِو کَتہِ؟ عیٖد گاہَس اندر۔ کَتہِ گُزارو؟ عیٖد گاہ، خۄدایَس منٛگو۔ بیٚیہِ کُس ہتھیارا چھُ اَسہِ نِش یُس أسۍ استعمال کرو تہٕ خۄدا ترٛاوناوون روٗد؟ بیٚیہِ چھا کانٛہہ؟ اَسہِ نِش کیٛاہ طاقت؟ اللہ، اَسہِ گوٚو وۄنۍ دُعا آو منٛگنہٕ، اللہم انا ضعفاء، خۄدایا أسۍ چھِ، انا فقراء، أسۍ چھِ فقیٖر، أسۍ چھِ ضعیٖف، ژٕ چھُکھ غنی، ژٕ چھُکھ طاقتور، ژٕ چھُکھ قوی۔ اچھا، بیٚیہِ گژھِ چنانچہ اجتمٲعی طور چھُ آز اَسہِ کم فرصت یِوان یا چھِنہٕ دلچسپی نِوان، گرن اندر گژھِ اوراد شریف۔ کیٛاہ گژھِ؟